بسم اللہ الرحمن الرحیم۔ Class 7th, subject Urdu, topic Shri Ram Chandra جی، پیج نمبر 39۔ ٹاٹھیو بچو، تُہۍ کٔڑِو پنٕنۍ کِتاب اردو تہٕ أسۍ پرو یُس زن اَسہِ راتہٕ پٮ۪ٹھ سبق ووت پران شری رام چندر جی، اَمیُک پیج نمبر 39 کٔڑِو تُہۍ تہٕ اَمیُک لاسٹ پیراگراف چھُ اَسہِ آز پرُن۔ یِتھ کٔنۍ گژھِ سون یہِ سبق انشاء اللہ آز مکمل۔ اب رام چندر جی اور لکشمن سیتا جی کو لے کر ایودھیا پہنچے۔ ان کے ایودھیا پہنچنے پر بڑی خوشی منائی گئی اور دیپ مالا کی گئی۔ بھرت نے راج گدی رام چندر جی کو سونپ دی اور رام چندر جی راجا بن کر تخت پر بیٹھ گئے اور راج کرنے لگے۔ ہمارے ملک کے دو تہوار دسہرا اور دیپاولی راون پر رام چندر جی کی فتح اور ایودھیا واپسی کی یاد میں منائے جاتے ہیں۔ ٹاٹھیو بچو، چونکہ یُس اَسہِ رام چندر جی، شری رام چندر جی سبق پوٚر تہٕ اَمیُک یہِ ہسا یہِ معنی تہِ بوٗزوٕ تۄہہِ۔ تہٕ آز یُس زَن اَسہِ پیراگراف چھُ، اَتھ منٛز اَسہِ خاص کَتھ اَکھ یاد تھاوٕنۍ۔ سُہ گوٚو یہِ چیٖز کہِ یِژ پٲرٮ۪ن اب رام چندر جی اور لکشمن سیتا جی کو لے کر ایودھیا پہنچے۔ یِژ پٲرۍ رام چندر جی تہٕ لکشمن سیتا جی واپس واتنٲوٕکھ ایودھیا۔ ان کے ایودھیا پہنچنے پر بڑی خوشی منائی گئی۔ ییٚلہِ یِم ایودھیا وٲتۍ تہٕ اِہِنٛزِ واپسی پٮ۪ٹھ آیہِ بٔڑ بار خوشی مناونہٕ، یعنی کہِ مُلکَس اندر آیہِ خوشی مناونہٕ۔ اور دیپ مالا کی گئی۔ بھرت نے راج گدی رام چندر جی کو سونپ دی۔ بھرت یُس زَن اوس، بھرت نے راج گدی، یعنی بھرتن ہسا دِژ راج گدی، راج گدی گٔے بادشاہ، رام چندر کو، یعنی بادشاہ بنان رام چندر جی کو سونپ دی۔ اور رام چندر جی راجا بن کر تخت پر بیٹھ گئے۔ تہٕ رام چندر جی بنے وۄنۍ بادشاہ۔ یُس زَن تۄہہِ پوٚرُو، یُس زَن اختلاف یِمَن پانہٕ ؤنۍ اوس، تَتھ اختلاف کِس بارَس منٛز پوٚرُو تۄہہِ۔ اور ییٚلہِ وۄنۍ واپس یِم آے، تہٕ اَتہِ کیٛاہ سَپُد؟ رام چندر جی راجا بن کر تخت پر بیٹھ گئے۔ رام چندر جی بنیٛاو وۄنۍ تخت پر بیٹھنا گوٚو بادشاہ بنُن، یعنی یہِ بنووُکھ وۄنۍ بادشاہ۔ اور راج کرنے لگے، یہِ لوٚگ بادشاہی کرنہِ، ٹھیٖک۔ ہمارے ملک کے دو تہوار، یعنی کہِ یہِ کَتھ چھِ سٮ۪ٹھاہ اہم، یہِ پَزِ تۄہہِ یاد تھاوٕنۍ کہِ ہمارے ملک کے دو تہوار، تہوار گٔے بٔڑۍ دۄہ، یعنی بوٚڑ دۄہ یُس أسۍ مَناوان چھِ، أسۍ چھِ وَنان کٲشِر پٲٹھۍ بوٚڑ دۄہ ہسا چھُ آز تہوار۔ ہمارے ملک کے دو تہوار، دسہرا، یُس زَن آز دسہرا مَناوان چھِ، ٹھیٖک، اور دیپاوالی، یِم زٕ دۄہ یِم زَن أسۍ مَناوان چھِ، یِم ہسا چھِ أتھۍ اثناہَس منٛز یِوان، یعنی یِہُنٛد بیک گراوُنٛڈ یُس زَن چھُ، سُہ ہسا چھُ یِہوٚے، کُس؟ راون پر رام چندر جی کی فتح، یُس زَن رام چندر جی سٕنٛز فتح ٲس، کامیٲبی ٲس۔ أتھۍ کامیٲبی ہٕنٛدِس اثناہَس منٛز یُس تَمہِ وِزِ خوشی مَناونہٕ آیہِ، اور یہِ روٗد یہِ دۄہ برقرار، یہِ روٗد برقرار، یہِ آو دسہرا چہِ صوٗرتَس منٛز آز تہِ اَسہِ برونٛٹھ کُن، تہٕ آز چھِ أسۍ یہِ دۄہ مَناوان۔ تہٕ اَمہِ پَتہٕ یُس زَن بیٛاکھ کوٚر، اور ایودھیا واپسی کی یاد میں منائے جاتے ہیں، تہٕ بیٚیہِ ایودھیا ہٕنٛدِس واپسی پٮ۪ٹھ، یعنی واپسی یِژ پٲرۍ گٔے، یِژ پٲرۍ یِم واپس تَتہِ آے تہٕ کامیٲبی لٔبِتھ، تہٕ سُہ کامیٲبی لَبنَس منٛز، سُہ فتح لَبنہٕ کِس صوٗرتَس منٛز، تَتھ اثناہَس منٛز آے یِم زٕ تہوار، اَکھ دسہرا تہٕ بیٛاکھ دیپاوالی۔ یِم زٕ تہوار چھِ تَمی دۄہ پٮ۪ٹھ سٲنِس کلچرَس منٛز، سٲنِس مُلکَس منٛز مَناونہٕ یِوان، ٹھیٖک۔ تہٕ یہِ پَزِ اَسہِ یاد تھاوُن کہِ یُس زَن یہِ دسہرا چھُ یا دیپاوالی چھِ، یِہُنٛد پسِ منظر کیٛاہ چھُ، تہٕ یُس زَن اَسہِ شری رام چندر جی سبقہٕ سۭتۍ اَسہِ فِکرِ توٚر۔ تہٕ تُہۍ پٔرِو اَکہِ لَٹہِ بیٚیہِ یہِ سبق آرام سان پنٛنِس گَرَس اندر، بیٚیہِ کٔرِو اَمِچ معنی، اَمیُک مقصد سمجھنٕچ کوٗشِش، تاکہِ تُہنٛدِس ذہنَس منٛز یی بیٚیہِ۔ تہٕ انشاء اللہ پگاہ لیکھو أسۍ اَمہِ لیسنٕکۍ تِم سوال یِم زَن اَتھ پَتہٕ کَنۍ دِتھ چھِ۔ تہٕ بیٚیہِ چھِ میٛٲنۍ گُزٲرِش یِہوٚے تۄہہِ کہِ تُہۍ پٔرِو بیٚیہِ اَکہِ لَٹہِ، تاکہِ تۄہہِ تَرِ فِکرِ، تۄہہِ گژھِ پگاہ آسٲنی۔ باقٕے وَسَلام۔